خۄدایا رحم، تُہۍ ہیٚکِو دوست۔ جلدی آ جلدی۔ وٕنہِ کوٗتاہ ٹایم روٗد؟ ویٹ کر ژٕ، بہٕ وٕچھے۔ 2 مِنٹ آسن ہُریمٕتۍ۔ اَسہِ چھَنہٕ پَیی اَسہِ کَتھ ٹایمَس پٮ۪ٹھ کوٚر۔ أسۍ کَتھ گلیشرُک آب، یعنی واٹر فالُک۔ حٲج صٲب چھِنہٕ مانان کِہیٖنۍ۔ کِنہٕ حٲج صٲب یِکھ اَسہِ سۭتۍ؟ کِنہٕ یِکھ اَسہِ سۭتۍ؟ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ سٲری جِگر میٲنۍ آسن ٹھیٖک۔ چوٗنٛکہِ تۄہہِ آسیو پَے، آز چھُس بہٕ ترٛل، یعنی پُلوامہ ڈسٹرکس منٛز۔ تو مےٚ چھِ فرٛٮ۪نٛڈ اکھ ییٚتہِ، تٔمِس سۭتۍ چھُس نہٕ بہٕ وٕنہِ زٕہٕنۍ سَمکھیومُت، یعنی تٔمِس سۭتۍ چھُنہٕ وٕنہِ زٕہٕنۍ گوٚمُت مُلاقات۔ تٔمۍ کوٚر اچانک وٕنکیٚنَس کال، ووٚنُن اَسہِ سَمکھو۔ تو سُہ چھُ ییٚتی روزان اَوَنتی پورہ۔ تو یہِ چھُ میون بیٛاکھ فرٛٮ۪نٛڈ، یہِ چھُ روہیل بھائی، یِم اَسہِ رِلیٹِو چھِ، یہِ چھُ ییٚتہِ کُے۔ تو روہیل بھائی، کیٛاہ چھُکھ ژٕ وَنان؟ بس حظ، کٔرِو تُہۍ سٹارٹ ولاگ۔ اچھا، بہٕ کرا سٹارٹ؟ تو دوستو، مصدق بھائی آو یوٗرۍ، أمِس سَمکھٕ بہٕ آز فرسٹ ٹایم۔ السلام علیکم۔ السلام علیکم۔ جِگر ٹھیٖک؟ تُہۍ چھِو جِگر ٹھیٖک؟ بس دُعا۔ تو نیرو أسۍ؟ یَپٲری نیرو کِنہٕ؟ یَپٲری نیرو۔ السلام علیکم۔ دوستو، وٕنکیٚنَس گوٚو اَسہِ پلان، یعنی ییٚتہِ چھُ اکھ واٹر فال یُس زَن واریاہ فیمس چھُ پُلوٲمِس منٛز۔ تو مصدق بھایَن ووٚن أسۍ گژھو توٗرۍ۔ تَتھ ایریا چھِ وَنان لٲم۔ تو أسۍ درٛاے وٕنکیٚنَس تُکنُے۔ تو مصدق بھائی چھِ وَنان أسۍ کَرو افطار تہِ اورَے۔ افطار کَرو اورَے کِنہٕ؟ یہِ چھُ وَنان افطار کَرو اورَے۔ تو فی الحال چھِ تیٚلہِ کھٮ۪نہٕ خٲطرٕ ییٚتی تُلُن اَسہِ کینٛہہ۔ ترٛالَے، ترٛال وٲتۍ نہٕ اَسہِ وٕنکیٚنَس۔ ترٛال چھِ یَتھ وَنان، مین مارکیٹ ترٛال۔ افطارَس خٲطرٕ اوس اَسہِ کینٛہہ نیُن، تو نیٖموٗ شِڑاگ گژھِ ضروٗری آسٕنۍ سۭتۍ، یعنی ہٮ۪نٛدوٮ۪نٛد یا کینٛہہ آسہِ اَسہِ ضوٚرَتھ، تو تَتہِ بَنہِ نہٕ پَتہٕ شِڑاگ کینٛہہ۔ وٕنکیٚنَس آیہِ أسۍ دُکانَس پٮ۪ٹھ شِڑاگ ہیٚنہِ۔ تو ہٮ۪نٛدوٮ۪نٛد چھِ اَسہِ سۭتۍ تُلُن، کیٛازِکہِ اَسہِ چھُ افطار اورَے کَرُن۔ اَسہِ چھُ کَرُن۔ خبر یِہوٚے ما چھِ؟ اَسہِ اوس گژھُن لٲم، مگر أسۍ درٛایے میٖم، یَپٲرۍ میٖم۔ اورٕ پَتہٕ واتَکھ ژٕ دوا دُکانَس نِش، تَتہِ چھُ نیرُن دٔچھِنۍ۔ تُہۍ وٲتِو اَڈَس منٛز، نیٖرِو تَتہِ۔ اَسہِ کوٗتاہ ٹایم لَگہِ تَتھ تام؟ ٹایم کوٗتاہ حظ لَگہِ تور تام؟ 10-15 مِنَٹ۔ تۄہہِ آسیو دوستو ہُہ ہیوٗ ناڑ یِوان اَتھِ، اَسہِ چھُ اوٗرۍ گژھُن، ہُہ ہیوٗ ناڑ۔ اوٗرۍ چھُ اَسہِ واتُن، وٕنہِ لَگہِ اَسہِ تھوڑا بہت ٹایم۔ حٲج صٲب، یور کَپٲرۍ حظ چھُ اَسہِ واتُن لٲم؟ واٹر فال حظ۔ واٹر فال ییٚتہِ سُہ۔ واٹر فال ہا؟ اوٚتَتھ تام نا، پَتہٕ چھُ پیدل گژھُن۔ گٲڑۍ تھوٚو اَسہِ ییٚتٮ۪تھ دوستو، تُہۍ ہیٚکِو وٕچھِتھ مصدق بھائی، یہِ چھُ پَکناوان افطاری۔ اَسہِ چھُ ہیوٚر کھسُن، واریاہ ہیوٚر۔ حٲج صٲبَس وَنے اَسہِ ژٕ وَل اَسہِ سۭتۍ، یہِ چھُنہٕ مانٲنی یار۔ حٲج صٲب چھُنہٕ مانان کِہیٖنۍ۔ کِنہٕ حٲج صٲب یِکھ اَسہِ سۭتۍ؟ کِنہٕ یِکھ اَسہِ سۭتۍ؟ جلدی یِمو واپس۔ چلو ٹھیٖک حظ گوٚو۔ ٹھیٖک حظ چھُ۔ شُکریہ، شُکریہ۔ فی الحال چھِ أسۍ دوستو پَکان یار، چڑایہِ چھِ پٮ۪وان فی الحال وَسُن۔ اَسہِ چھُ مال سۭتۍ افطاری خٲطرٕ سورُے کینٛہہ کوٹا، ہاں؟ مگر اَتہِ یی کیمپِنٛگ کَرنَس زیادَے مَزٕ، ہاں؟ یَتھ کیٛاہ چھِو تُہۍ وَنان؟ اَسہِ چھِ یَتھ وَنان گان۔ خبر تُہۍ کیٛاہ ٲسِو وَنان کٲشِر پٲٹھۍ؟ یعنی سکوٗنٕچ زِندگی چھِ یَپٲرۍ۔ یہِ چھِ بیٛاکھ بٕتھِ کَنۍ، تُہۍ ہیٚکِو وٕچھِتھ۔ سکوٗنٕچ زِندگی چھِ یَپٲرۍ۔ وٕنکیٚنَس آو ٹایم 6، یعنی تُہۍ ہیٚکِو وٕچھِتھ اَسہِ کور چھُ واتُن، ہور چھُ اَسہِ واتُن۔ بہٕ کَرٕ تھوڑا زوٗمِنٛگ تہِ۔ تُہۍ ٲسِو وٕچھان ہُہ، اوٗرۍ چھُ اَسہِ واتُن۔ وۄنۍ لَگہِ اَسہِ اَتَتھ تام تھوڑا بہت ٹایم۔ ماشاء اللہ۔ اَسہِ چھُ یَپٲرۍ تَرُن، تُہۍ ہیٚکِو وٕچھِتھ یہِ کٔدل لۄکُٹ، اَسہِ چھُ اَمی پیٚٹھۍ تَرُن اَپور۔ یَتھ آسہِ شور تہِ یِوان وٕنکیٚنَس، کیٛازِکہِ یَتھ آبَس چھِ واریاہ شور۔ آب ہیٚکِو تُہۍ وٕچھِتھ، وٕنکیٚنَس چھِ اَسہِ کٔدلہٕ پیٚٹھۍ پَکان۔ وۄنۍ مےٚ برٛکھ لٔگی، ہے۔ وۄنۍ مےٚ برٛکھ لٔگی۔ او۔ ہاے ہاے، بوٗٹَس منٛز گوٚو آب، تُہۍ ہیٚکِو وٕچھِتھ، بوٗٹَس منٛز گوٚو یارٕ آب۔ أمِس تہِ گژھِ برٛکھ لَگُن۔ اَکھ دِ نا مےٚ، ہے۔ اَکھ دِ نا مےٚ۔ نہ، مُرِ ٹاس ترٛاوَکھ، بہٕ نیرَے سایڈَس۔ یورٕ روٗز نہٕ ہٮ۪کتھٕے۔ نفری چھِ ختم یار۔ روٗد لوگُن زبردست۔ ہُہ ہیٚکِو تُہۍ وٕچھِتھ واٹر فال کیٛاہ چھُ خوٗبصوٗرت۔ وٕنہِ وٲتۍ أسۍ اور کینٛہہ، وٕنہِ لَگہِ تھوڑا ٹایم اوٚتام۔ تو گایز، فاینٔلی وٲتۍ أسۍ یور۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ واٹر فال چھِ ییٚتہِ فیمس یِوان ماننہٕ ترٛالَس منٛز۔ وِیو ہیٚکِو تُہۍ وٕچھِتھ، یِم چھِ ختم گٔمٕتۍ یار۔ نفری گٔے ختم، کیٛازِکہِ بۄنہٕ پٮ۪ٹھ پیوٚو اَسہِ کھسُن، ہُتہِ پٮ۪ٹھ پیوٚو اَسہِ کھسُن، تو فاینٔلی وٲتۍ أسۍ یور۔ تو افطار تہِ کَرو أسۍ ییٚتی، افطارَس روٗز کَمٕے ٹایم۔ آب تہِ ہیٚکِو تُہۍ دوستو وٕچھِتھ، چٮ۪نَس لایق چھُ یہِ آب۔ تُہۍ ہیٚکِو وٕچھِتھ آب کیٛاہ چھُ، فرٛٮ۪ش واٹر چھُ ییٚتہِ۔ آب چھُ فِٹ ییٚتہِ۔ گلیشرُک آب، یعنی واٹر فالُک آب ہیٚکِو تُہۍ وٕچھِتھ۔ وۄنۍ نیرو أسۍ واپس، یعنی أسۍ کرو بۄنہٕ افطار۔ عارف بھائی، مصدق بھائی، افطار کتہِ کرو أسۍ؟ افطار کرو أسۍ بۄنہٕ کَنہِ، ہاں، فی الحال نیرو أسۍ واپس۔ اگر تۄہہِ منٛز چھُ یور یژھان کانٛہہ یُن، سُہ ہیٚکہِ یِتھ، یعنی یہِ چھُ زبردست واٹر فال۔ ترٛالَس منٛز چھُ، یعنی ڈسٹرکٹ پُلوٲمِس منٛز یہِ۔ اَسہِ چھوٚل دوستو بُتھ تہِ، یعنی افطار پتہٕ چھِ نماز تہِ پرٕنۍ۔ أسۍ چھِ افطارٕچ تیٲری کران وٕنکیٚنَس، یعنی افطارَس روٗزۍ 5 مِنٹ۔ تو اَسہِ چھِ کینٛہہ سٹاک تہِ کھولمُت سۭتۍ، تُہۍ ہیٚکِو وٕچھِتھ سٹاک تہِ چھِ اَسہِ کھولمُت سۭتۍ، یعنی اِفطارَس چھِ کینٛہہ ٹایم۔ جلدی آ جلدی۔ وٕنہِ کوٗتاہ ٹایم روٗد؟ ویٹ کر ژٕ، بہٕ وٕچھے۔ 6 بجے 57 مِنَٹ۔ آز کٔژِ بجہِ اِفطار؟ 7 بجے 2 مِنَٹ۔ 7 بجے 2 مِنَٹ، وٕنہِ چھِ 2-4 مِنَٹ۔ اَسہِ کِتھ پٲٹھۍ لَگہِ یہِ پَتہ کہِ اِفطار گوٚوا کِنہٕ نہ؟ اذان ہٮ۪کو نہٕ ییٚتہِ بوٗزِتھ کِہیٖنۍ، کیٛازِکہِ اَسہِ چھِ وٕنکیٚنَس جنٛگلَس منٛز، تُہۍ ہیٚکِو وٕچھِتھ، یہِ کہِ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ علی رزقی۔ بسم اللہ من الشیطان الرجیم۔ کٔرِو تُہۍ برونٛہہ اِفطار۔ اِفطارَس گژھن 2 مِنَٹ آسٕنۍ ہُریمٕتۍ۔ اَسہِ چھَنہٕ پَیی اَسہِ کَتھ ٹایمَس پٮ۪ٹھ کوٚر۔ اَسہِ کَتھ ٹایمَس پٮ۪ٹھ کوٚر اِفطار، ہا؟ تو دوستو، وۄنۍ درٛاے أسۍ ییٚتہِ واپَس، یعنی اِفطار مۄکلو اَسہِ کٔرِتھ۔ عارف بھاے، مُصدق بھاے چھِ مےٚ سۭتۍ، أسۍ درٛاے واپَس۔ کیُتھ مَزٕ آو آز؟ واریاہ، واریاہ، واریاہ۔ کہِ ژیر گوٚو، ژیٖرۍ چھِنہٕ یہِ سیف جاے تِتھ پٲٹھۍ کِہیٖنۍ، تو أسۍ نیرو واپَس۔ باقی مےٚ چھُ اُمید تۄہہِ آسیو آزُک وِلاگ پَسنٛد آمُت۔ اگر وِلاگ پَسنٛد آسہِ آمُت، وِلاگ کیٛاہ چھُ کَرُن؟ لایِک۔ اگر آزُک وِلاگ پَسنٛد آسہِ آمُت، وِلاگ چھُ کَرُن لایِک، بیٚیہِ چھُ کَرُن زیادٕ سے زیادٕ سپورٹ۔ پیجَس پٮ۪ٹھ چھُ وٕچھان، فیس بُک پیج کَرُن فالو، یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھُ وٕچھان، یوٗٹیوٗب چَنل چھِ کَرٕنۍ سبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، خُدا حافظ۔